الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، ألا فإن خير الأمور كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أعوذ بالله من الشيطان الرجيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. یہِ چھُ نازل گوٚمُت مکہ شریفس اندر۔ إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر۔ یہِ چھُ حضرت نبی کریم صلی اللہ علیہ وسلم انعام، بوٚڑ درجہ، بوٚڑ مقام، عظیم الشان، یہِ نہٕ کٲنٛسہِ نبیَس آو دِنہٕ۔ عموماً گژھِ یاد تھاوُن، دُشمن اسلام، یِم ٲسۍ دُشمن حضرت نبی کریم، صلی اللہ علیہ وسلم۔ سخت دُشمن، سخت۔ قتلٕچ کٔرٕن سٲزِش، شہیٖد کرِ ہن، طوٗفان۔ حالانکہ گژھِ یاد تھاوُن، مکیو چھُ تیوٗت ییٖژاہ پھۄکھ گوٚمُت حضرت نبی کریم۔ اگر حضرت نبی کریم صلی اللہ علیہ وسلم بادشاہ آسہِ ہن، اگر تِم بادشاہ آسن، تِم ٲسۍ نبی، تِمو کوٚر نہٕ بادشاہ تھوٚومُت، نبوت بادشاہت نہٕ کینٛہہ۔ اگر تِم بادشاہتس پٮ۪ٹھ آسہِ ہن، یہِ نہٕ مکی آسہِ ہے کانٛہہ زِندٕ، ییٚلہِ فتح مکہ سپُد، مکی روزِ ہن زِندٕ، لۄکٕٹۍ لۄکٕٹۍ بچہٕ تام یِہن ہلاک کرنہٕ۔ تیوٗت ایٖذا، تیوٗت تکلیف اوس مکیو واتنومُت حضرت نبی کریم۔ مگر یوٗت نہٕ مکین مُسلمانن ہٕنٛدِس فتحس پٮ۪ٹھ تنگ گٔیہِ، تیوٗت گٔیہِ تنگ، وۄنۍ مارن اَسہِ۔ کیٛازِ عموٗماً چھُ بادشاہ پنٛنِس دُشمنس ماران۔ أمِس ہیوٚتُن تھاوُن۔ یِہوٚے ڈر پیوٚو مسیحن، وۄنۍ چھُ تمام مسیحن موت۔ مگر ییٚلہِ سٲری مسیح وٲتۍ حضرت نبی کریم، سُہ زور کَتہِ، سُہ طاقت، وۄنۍ مارِ اَسہِ۔ وٲتۍ حضرت نبی کریم، بُلبُل رئیس مسیح۔ اَتہِ کوٚرُکھ دارپار حضرت نبی کریم۔ اَسہِ حض گژھِ معٲفی دِنۍ اَتھ پٔتمہِ، اَسہِ حض گٔے غلطی۔ فرمووُکھ حضرت نبی کریم۔ تۄہہِ چھو مثال حضرت یوسف علیہ السلام سٕنٛدٮ۪ن باین ہُنٛد۔ صحیح مثال، یِتھ پٲٹھۍ تِمو پنٛنِس بٲیِس ایٖزا واتنوو، کُنُکھ، غلام بنوو۔ آخر الامر بنیو حضرت یوسف علیہ السلام بادشاہ، پتہٕ بادشاہ بنیو۔ پتہٕ ٲیِس یِم بٲے بے قابوٗ منٛز۔ کوٚرہَس زارٕ پار۔ دوٚپُن، "لا تثریب علیکم الیوم۔" کٕہٕنۍ غم نہٕ، ہے میٛانیو بایو، تۄہہِ یہِ غلطی کٔرٕو، تَتھ کٔرۍنو رۄب مغفرت۔ بہٕ انتقام ہٮ۪مو نہٕ۔ یی فرموو حضرت نبی کریم صلی اللہ علیہ وسلم۔ مسیحن تَمہِ ساتہٕ، "لا تثریب علیکم الیوم۔" کٕہٕنۍ غم، بہٕ ہٮ۪مو نہٕ تۄہہِ انتقام کینٛہہ۔ ایمان أنِو، مُسلمان بٔنِو، مومِن بٔنِو، واحد فرد بٔنِو، شرک ترٛٲیِو، بدعت ترٛٲیِو، أکسٕے خۄدایَس کٔرِو بندگی، أکسٕے خۄدایَس کٔرِو عبادت۔ یِہوٚے وجہ چھُ مومِن، مومِنَس چھُ مُشرِک ایٖزاہَس خۄش گژھان، أمِس ییٚلہِ ایٖزا واتان، یہِ چھُ خۄش گژھان، أمِس ووت اذیت۔ یِہوٚے مثال چھِ مسیحن ہٕنٛز۔ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ حضرت نبی کریم صلی اللہ علیہ وسلم فرزند گُزرے، اکھ فرزند، بیٛاکھ فرزند، کُفار ٲسۍ خۄش گژھان سٮ۪ٹھاہ۔ پانہٕ ؤنۍ ٲسۍ دَپان، اچھا، گٔژھِو خۄش۔ یِمن روٗد نہٕ کانٛہہ اولاد، یِمن أمِس کُسٕے ناو۔ ناو ہیٚیہِ نہٕ یِہُنٛد کانٛہہ۔ پگاہ نیرن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ناو کُسٕے، ناو ہیٚیہِ نہٕ کانٛہہ۔ یہِ گوٚو ناپسند اللہ تعالیٰ، یِہُنٛد یہِ بکواس۔ یہِ بوٗز حضرت نبی کریم۔ صلی اللہ علیہ۔ مسیح مُسلم یِم کیٛاہ ٲسۍ وَنان؟ سٮ۪ٹھاہ دِلہِ مُبارک گوٚو تنگ۔ تام آو جبریل امین بر ذاتِ مقدس حضرت محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ آیہ کریمہ سورہ مبارک ہے، انا اعطیناک الکوثر فصل لربک وانحر ان شانئک ھو الابتر۔ گوٚو انا اعطیناک الکوثر۔ اے پیغمبر خدا صلی اللہ علیہ وسلم، خیر کثیر کوٚرُے اللہ تعالیٰ۔ خیر کثیر۔ تیوٗت خیر کثیر نہٕ کٕہٕنۍ، یوٗت تۄہہِ آمُت دِنہٕ۔ یِم چھِ خۄش گژھان، تۄہہِ روٗد نہٕ اولاد کانٛہہ، تُہُنٛد ناو چھُنہٕ کینٛہہ۔ تُہۍ چھِو ابتر، ابتر چھِ یِمے، یِمن ہیٚیہِ نہٕ ناو کانٛہہ۔ تُہۍ چھِو نہٕ ابتر، تۄہہِ چھُو فرزندانِ توحیٖد لَچھِ بٔدۍ۔ تُہُنٛد ناو آسہِ پرٛٮ۪تھ دۄہ چلان، جمعہ دۄہ، عیٖد دۄہ تہِ، خۄطبن اندر تہِ، پرٛٮ۪تھ وقتہٕ آسہِ تُہُنٛد۔ ییٚلہِ پرٛٮ۪تھ نٮ۪مازِ ہٕنٛدِ وقتہٕ بانگ اذان، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ۔ خدایہِ سٕنٛدِس نامہِ پاکس سۭتۍ حضرت نبی کریمن صلی اللہ علیہ وسلم چھا کم؟ پرٛٮ۪تھ نیک مجلس اندر، پرٛٮ۪تھ خدٲیی مجلس اندر، پرٛٮ۪تھ رٕژِ کامہِ منٛز تُہُنٛد نامہِ مُبارک چھُ، خدایہِ سُنٛد ناو مُبارک۔ ییٚلہِ ووٚن، تُہۍ چھِو ابتر، تٔمۍ سُنٛد ناو کُس ہے؟ تٔمۍ سُنٛد ناو چھُ صرف تٲریٖخس منٛز، بیٚیہِ نہٕ کٲنٛسہِ خبر۔ انا اعطیناک الکوثر۔ اَسہِ حض کوٚرُے ژےٚ کوثر عطا۔ یۄس ترٛیش نہٕ پنٛنٮ۪ن اُمتیَن دِژ، بیٚیہِ آسہِ مےٚ یار پنٕنۍ سۭتۍ، تَتھ کوثر کِس بٔٹھِس پٮ۪ٹھ یَتھ بانہٕ آسن چیٚنۍ، یِہِنٛدۍ آسمانَس تارَک، تِمٕے آسن سۄنہٕ سٕنٛدۍ، چاندِ ہٕنٛدۍ قۭمتی بانہٕ۔ لعل جوٲہِرو سۭتۍ آسہِ سُہ بٔرِتھ سُہ ناگہن، ییٚمہِ منٛز آب نیرِ۔ تمام اُمتی سٲنۍ چیٚن ترٛیش، یوٚتام نہٕ جنتس منٛز، توٚتام نہٕ یَتھ ترٛیش کینٛہہ۔ پروردگارن سُہ آبِ کوثر۔ آمین۔ پننہِ فضلہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ اَمہِ پتہٕ شُکران اللہ تعالیٰ ہن کوٚر یہِ خیر کثیر عطا۔ فصل لربک، نماز پَر پننِس رۄبہٕ سٕنٛدِس، بیٚیہِ یِہوٚے نماز، نمازِ عیٖد، یِم زٕ رکعت اَسہِ پَرِ۔ وانحر، بیٚیہِ کر قۄربٲنی۔ صحابہٕ صٲب کران عرض، ما هذه الأضاحي یا رسول اللہ؟ یِم قۄربٲنی کیٛاہ چھِ؟ تِمو فرموو، هو سنة أبيكم إبراهيم عليه السلام۔ یہِ چھُ سُنت حضرت ابراہیم علیہ السلام۔ تُہٕنٛدِس بابس عرض کران، فما لنا فيها یا رسول اللہ؟ اَسہِ کیٛاہ اَتھ منٛز فٲیدٕ؟ تِمو فرموو، پرٛٮ۪تھ مویہِ والَس اکھ اکھ نیکی یِوان لیکھنہٕ۔ پانَے بوٗزِو، کَٹَس کۭتیٛاہ مویہِ وال چھِ، تیٖژ عملہٕ، تیوٗت ثواب۔ ژھاولِس کۭتیٛاہ وال چھِ، یوٗت تٔمِس یِم چھِ، تیوٗت ثواب۔ عرض آو کرنہٕ، اگر مُہِنۍ وول جانور آسہِ، تیٚلہِ؟ فرموو مُہِنۍ وٲلِس، پرٛٮ۪تھ مُہِنۍ والَس اکھ اکھ نیکی۔ خۄش گٔے صحابہ کہِ بعض رضوان اللہ تعالیٰ علیہم۔ قربان ٲسۍ تِم کران۔ اَمہِ پتہٕ قربانُک ابتدا حضرت ابراہیم علیہ السلام قرآن مجیدس منٛز ہٲوِتھ، حدیث مبارک اندر ہٲوِتھ، یہِ چھُ ییٚمہِ وقتہٕ حضرت ابراہیم علیہ السلام پننِس فرزند، یہِ چھَنہٕ کَتھٕے یوت، یہِ چھُ گژھُن، سونٛچ گژھِ کرُن، حقیٖقت کیٛاہ چھِ، بُنیاد کیٛاہ چھِ۔ ییٚلہِ حضرت ابراہیم علیہ السلامن خواب وُچھ پننِس فرزندِ ارجمند اسماعیل علیہ السلامس قربان کرُن، شہید کرُن۔ ووٚنُن گرٕ والنہِ حضرت ہاجرس، أسۍ یِم نیرو پھیرٕ، أسۍ نیرو پھیرٕ، بہٕ تُلن لٔڑکہٕ سۭتۍ، أمِس کر غسل، أمِس کر سرٛان، پَلو لاگُس ٹھیٖک۔ درٛاو۔ وٲتۍ پَکان پَکان۔ آزمٲیِش تہِ چھِ۔ شیطان گوٚو حضرت ہاجرس۔ دوٚپنَس، "اے ہاجرہ، یہِ آو اِنسان لٲگِتھ، بُزرگ لٲگِتھ، بُڈٕ لٲگِتھ۔ اے ہاجرہ، یہِ نیٚچوٗ کوٚت نیوٗ یہِ ابراہیمس؟" دوٚپنَس، "پھیرنہِ نیوٗ۔" "کوٚت نِیَس پھیرنہِ؟" "نہ، نہ، نہ، پھیرنہِ نیوٗ نہٕ أمۍ۔ أمِس چھُ یہِ قۄربان کَرُن، مارُن۔" یہِ گوٚو احمق، احمق۔ یہِ بکواس کیٛاہ چھُکھ ژٕ وَنان؟ ژٕ وَن مےٚ، تُہۍ مٲلۍ چھُو، مےٚ چھُ مول۔ وَن، ماجہِ چھا مول؟ مٲلۍ چھا مورمُت کانٛہہ؟ ژٕ کیٛاہ بکواس چھُکھ وَنان؟ ییٚلہِ گٔے دفعہ، ژٕ چھُکھ شیطان، ژٕ بیہوٗدٕ کَتھٕ کَران۔ ابلیٖس ووٚن تہٕ دوٚپنَس، بہٕ چھُسے پوٚز وَنان، ژٕ چھُے دَپان مےٚ چھُ خۄداے سُنٛد حُکُم۔ حضرت ہاجرہ ؤژھ دوٚپنَس، ییٚلہِ خۄداے سُنٛد حُکُم چھُ، ییٚلہِ اسماعیل علیہ السلامس کَرِ شہیٖد، پتہٕ یی گرٕ یور، ییٚتہِ مٲرِن مےٚ تہِ۔ بہٕ چھَس تیار گردن دٲرِتھ، بہٕ ہٮ۪مہٕ نہٕ وَدُن۔ تعجب۔ محدثین ونان، یہِ انسان چھُ عجیب۔ حضرت ہاجرہ ونان أمِس ملعوٗنس، ییٚلہِ پننِس نیٚچوِس شہیٖد کرِ، ذبح کرِ، پتہٕ یی یور، ییٚتہِ مَرِ ییٚتہِ، بہٕ تہِ روزَس تیار۔ دَپَس، ماے، کر مےٚ تہِ قۄربان، اللہ تعالیٰ گژھِ قبوٗل کرُن۔ مَرُن چھُ سہل، قبوٗل گژھِ رۄب کرُن۔ مگر سانہِ مَرنُک غم چھُنہٕ۔ حضرت اسماعیل علیہ السلام گژھِ شہیٖد، بہٕ گژھٕ شہیٖد، مگر اَسہِ چھُ غم، قبوٗل گژھِ اللہ تعالیٰ سٲنۍ شہادت کرٕنۍ۔ گوٚو شیطان مردوٗد اَتہِ دفع۔ گوٚو حضرت اسماعیل علیہ السلام۔ یہِ چھُ پَکان، دوٚپنَس، ژٕ کوٚت گژھان؟ دوٚپنَس، مٲلِس سۭتۍ پھیرنہِ۔ دوٚپنَس، نہ، یہِ کَرِ شہیٖد، یہِ مَرِ۔ دوٚپنَس، کٔمۍ مٲلۍ چھُ نیٚچوٗ مورُن؟ کٔمۍ مٲلۍ چھُ وٕنیُک تام نیٚچوٗ مورمُت؟ کیٛاہ چھُکھ ژٕ بکواس کران؟ دوٚپنَس، یہِ چھُنہ دَپان أسۍ خۄداے سُنٛد حُکم، تیٚلہِ کیٛاہ اسمٲعیل؟ لَچھ اسمٲعیل قۄربان خۄدایَس۔ اَکھ اسمٲعیل تیٚلہِ کیٛاہ؟ کٔرِن مےٚ قۄربان۔ اَتہِ گوٚو شیطان ناکام۔ اَدٕ گوٚو حضرت اسماعیل علیہ السلام۔ ییٚمہِ ساتہٕ ترٛٮ۪ن جایَن أمۍ مُقابلہٕ کوٚر، جمرہ اولیٰ، جمرہ اوسط، جمرہ آخر۔ اَتٮ۪ن لٔج ستھ ستھ کنہِ پھٔلۍ۔ حضرت ابراہیم علیہ السلامن زٔمیٖنَس تَل دَبیو شیطان مردوٗد۔ بہر صورت ووت مِناہَس اندر ییٚلہِ قۄربٲنی کرٕنۍ چھِ۔ اَتہِ زَن چھُ وَنان حضرت ابراہیم علیہ السلام پننِس فرزندِ علیہ السلام، یا بُنَیَّ، ییٚلہِ ییٚتٮ۪ن ذبح چھِ کران، أتھی وٲتۍ۔ دوٚپنَس، یا بُنَیَّ، اے میانہِ نیٚچوِ، إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ اللہ۔ اے میانہِ نیٚچوِ، مےٚ وُچھ خواب، خوابس منٛز وُچھمَکھ ژٕ قۄربان کران۔ ژٕ تہِ سونٛچ بہٕ کیٛاہ چھُس یہِ وُچھان۔ ژٕ تہِ سونٛچ بہٕ کیٛاہ چھُس وُچھان۔ وُچھو نیٚچوٗ آسُن کیٛاہ گوٚو، اللہ، نبی ذات تہِ نبی۔ عرض کوٚر حضرت اسماعیل علیہ السلام، یا أبت افعل ما تؤمر۔ اے میانہِ باب صٲب، ژٕ کر حض یہِ، یہِ امر چھُ خۄداے سُنٛد۔ ستجدني إن شاء الله من الصابرين۔ ژٕ حض لبکھ مےٚ صبر کرن والیو منٛز۔ دوٚپنَس، اچھا گوٚو، ژٕ چھُکھ تیار؟ دوٚپنَس، آ، بہٕ چھُس تیار۔ کوٚر حضرت ابراہیم علیہ السلامن ترٛووُن اَتھ جایہِ، ییٚتٮ۪ن قۄربٲنی چھِ کرٕنۍ۔ سوزُن۔ مگر اسماعیل علیہ السلامن کوٚر عرض، مےٚ حض ترٛٲیزیو بُتھ کِنۍ۔ یہِ نہ حض بُتھ ہیوٚر کُن کرِ ہا۔ کیٛازِ یہِ نہٕ شفقتِ پدری یِنَے، خۄداے سٕنٛدِس حُکمَس گژھٮ۪م اَدلہٕ بدل۔ تہِ نہ حض گژھٮ۪م گژھُن۔ بیٚیہِ نہ حض گژھِ نہٕ مےٚ گٔنٛڈۍ نَرِ زَنٛگہٕ۔ خوٗن گژھِ نہٕ چانٮ۪ن پَلوَن لاگُن یِوان۔ پَتہٕ وٕچھِ میٲنۍ والدٕ وٕچھِ سُہ خوٗن۔ سۄ گژھِ بے قرٲری۔ سۄ گژھِ بے قرٲری۔ بہر صورت آمادٕ گٔے دۄنوَے مٲلۍ پوٚتھٕر۔ پَلو گٔنٛڈنَس، رَز کٔرنَس نَرٮ۪ن زَنٛگَن ہووُن۔ تَمہِ پَتہٕ شرٛاکھ کٔرنَس نہٕ یُتھُے روے کوٚرنَس، لٲجنَس شرٛاکھ۔ ییٚلہِ شرٛاکھ لٲجِن، شرٛاکھ چھَنہٕ چَلان۔ شرٛاکھ چھِ ۂج گژھان۔ حضرت ابراہیم علیہ السلامن وُچھ، یہِ شرٛاکھ چھَنہٕ کٲم کران۔ تُلِن تھوٚد اَکے ٹاس کوٚرُن اَتھ کَنہِ پٮ۪ٹھ۔ اَمہِ شرٛاکہِ دِژ کرٛٮ۪کھ۔ اے ابراہیم علیہ السلام، ژےٚ کَتھ چھے مےٚ پٮ۪ٹھ میٲنۍ شرارت؟ اَکہِ لَٹہِ ووٚنُے خۄدایَن، مےٚ چھُ کَرُن شہیٖد، درٛاکھ تیار۔ مےٚ چھُنہٕ سَتہِ لَٹہِ تہِ ووٚنمُت موج سۭتۍ یہِ۔ بہٕ کیٛاہ کَرٕ؟ کَرٕ کیٛاہ وَنُن؟ اَکہِ لَٹہِ ووٚن مےٚ یہِ کَرُن شہیٖد، درٛاکھ۔ مےٚ چھُنہٕ سَتہِ لَٹہِ وَننہٕ آمُت، یُس مےٚ أمِس موج چھِ أمِس۔ مےٚ وَن بہٕ کیٛاہ کَرٕ؟ تام گوٚو پیٚٹھۍ کِنۍ۔ اللہ اکبر، اللہ اکبر۔ ییٚلہِ یہِ گوٚو، بوٗز حضرت اسماعیل۔ تٔمۍ ووٚن، لا الہ الا اللہ واللہ اکبر۔ بوٗز حضرت ابراہیم علیہ السلام، تٔمۍ ووٚن، لا الہ الا اللہ واللہ اکبر، اللہ اکبر وللہ الحمد۔ آو سُے ووٚژھ، آو سُے ڈُمہٕ کٹھ۔ ڈُم آو اننہٕ یُس حضرت آدم علیہ السلامن سٕنٛدِ نیٚچوِ اوس قۄربان کوٚرمُت ہابیٖلن۔ سُے آو اننہٕ، سُہ اوس وُنہِ جنتس اندر زِندے۔ ووٚژھ گوٚمُت، آو سُے ترٛاونہٕ، آو ذبح کرنہٕ۔ حضرت اسماعیل علیہ السلام، یہِ بچوو اللہ تعالیٰ ہن پننہِ رحمہٕ سۭتۍ، پننہِ فضلہٕ سۭتۍ، قربانس بدل دیُتُن قربان اللہ تعالیٰ ہن۔ یہِ چھِ نیکی۔ یِہوٚے چھِ حضرت ابراہیم علیہ السلام سٕنٛز قربٲنی۔ وٕچھو، پانہٕ تہِ راضی، نیٚچوٗ تہِ راضی، پنٕنۍ گرٕ والٮ۪ن تہِ راضی۔ پروردگارا، اَسہِ تہِ تھٲیزِ راضی تمام مُشکِلاتن اندر۔ پروردگارا، یِم حٲضِر مُسلمان مرد زنانہٕ، اَسہِ سارنٕے کٔرۍزِ مغفرت، سٲنۍ عیٖد کٔرۍزِ قبوٗل، سٲنۍ قربٲنی کٔرۍزِ قبوٗل۔ پروردگارا، حاضریٖنن مغفرت، سارنٕے مُسلمانن مغفرت۔